الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. رب يسر ولا تعسر وتمم بالخير. وبك نستعين يا فتاح يا فتاح يا فتاح. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بے حد حمد و ثنا ربِ ذوالجلالس کُن، ییٚمۍ أسۍ با ایمان بنٲوۍ۔ بے شمار درود و سلام بر ذاتِ خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک، مقدس، مطہر، پاک ذاتِ اقدسس پٮ۪ٹھ۔ ؤلِو یَپٲرۍ بِہِو۔ قرآن پاکس منٛز چھُ 22ہِم پارٕ۔ تتھ منٛز چھُ سورہ احزاب۔ اللہ تعالیٰ چھُ فرماوان، إن الله وملائكته يصلون على النبي۔ بے شک اللہ تعالیٰ، تٔمۍ سٕنٛدۍ فرشتہٕ نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ درود خوانی کران۔ يا أيها الذين آمنوا، اے ایمان والیو، صلوا عليه وسلموا تسليما، تُہۍ تہِ ٲسِو ٹٲٹھِس نبیَس پٮ۪ٹھ درود و سلام پران۔ اللہ تعالیٰ تہِ چھُ درود خوانی کران، فرشتہٕ چھِ درود خوانی کران۔ اَسہِ تہِ آو حُکم دیُن، تُہۍ کیٛاہ کٔرِو؟ البتہ فرق چھِ، یِتھ کٲٹھۍ أسۍ چھِ پران نبی صٲبس پٮ۪ٹھ درود، اللہ تعالیٰ چھُنہٕ یِتھ کٲٹھۍ پران۔ سُہ چھُ خالق، تٔمۍ سٕنٛز شان چھِ خالقی حسابس پٮ۪ٹھ۔ اتھ چھِ الگ الگ معنی لیکھِتھ۔ اللہ تعالیٰ سُنٛد نبیَس پٮ۪ٹھ درود خوانی گٔے کیٛاہ؟ یہِ چھُ وسیع مفہوم اکھ۔ اکھ معنی چھُ، امیُک معنی گٔے بُلندی، کیٛاہ؟ مقام۔ یعنی اللہ تعالیٰ چھُ زیادٕ زیادٕ مقام کران نبی صٲبس عطا، یِہوٚے گٔے درود خوانی۔ یا گوٚو، اللہ تعالیٰ چھُ رحمت برساوان حضرت رسول اکرم۔ یوٚتام دُنیاہس منٛز ٲسۍ، توٚتام ٲسۍ تِہنٛدِس ذاتِ اقدسس پٮ۪ٹھ رحمت برساوان۔ آز چھُ قبرِ اطہر، روضۂ رسولس پٮ۪ٹھ رحمت برساوان پروردگار۔ بیٛاکھ معنی گوٚو اللہ تعالیٰ سٕنٛز درود خوانی اکھ، اتھ چھُ معنی بے شمار۔ اکھ معنی چھُکھ لیوٚکھمُت، یہِ گوٚو اللہ تعالیٰ واتناوان نبی صٲبس مقامِ محمودس پٮ۪ٹھ۔ مقامِ محمود کیٛاہ گوٚو؟ فرماوان یعنی شفاعتِ کبریٰ۔ کیٛاہ؟ نبی اکرم صلی اللہ علیہ وسلمس یی قیامتس منٛز اجازت دِنہٕ، تِم کرن اُمتس شفاعتِ کبریٰ۔ کس کرن شفاعت؟ یہِ تہِ چھُ حدیث پاکس منٛز۔ أکِس حدیث پاکس منٛز فرموو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یُس مےٚ پٮ۪ٹھ اکھ درود چھُ پران، کٔژ درود؟ یہِ چھُ مسلم شریفس منٛز، حضرت ابو ہریرہ روایت کران، تٔمِس پٮ۪ٹھ چھُ پروردگار 10 درود سوزان۔ کٔژ درود؟ یعنی رحمت سوزان پروردگار۔ نسائی شریفس منٛز فرمووُکھ، یہِ چھُ حدیث پاک، حضرت انس بن مالک رضی اللہ عنہ چھُ روایت کران، نبی اکرم صلی اللہ علیہ وسلم فرموو، ییٚلہِ کانٛہہ انسان میٲنِس ذاتس پٮ۪ٹھ درود اکھ چھُ پران، کٔژ درود؟ اکھ۔ اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ درود پران 10 لٹہِ۔ کٔژِ لٹہِ؟ یعنی 10 رحمتہٕ چھُس نٲزِل کران۔ کیٛازِ؟ أمۍ پوٚر اکھ درود کس پٮ۪ٹھ؟ رسول اکرم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُس تتھ بدلہٕ 10 رحمتہٕ کران عطا، کہِ ژےٚ پوٚرُتھ میٲنِس نبیَس اکھ درود۔ ییٚمہِ ساتہٕ انسان اکھ درود چھُ پران، اللہ تعالیٰ چھُس تتھ بدلہٕ کران 10 خطا معاف۔ کٔژ؟ ییٚلہِ انسان ٹٲٹھِس نبیَس پٮ۪ٹھ اکھ درود چھُ پران، پروردگار چھُس 10 درجہٕ بُلند کران۔ ییٚلہِ انسان چھُ ٹٲٹھِس نبیَس پٮ۪ٹھ اکھ درود پران، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِس نامۂ اعمالس منٛز 10 نیکی لیکھان۔ پتہٕ فرموو برونٛہہ کُن حدیث پاکس منٛز بیٚیہِ جایہِ، فرمووُکھ صحابہ، یُس مےٚ پٮ۪ٹھ درود خوٲنی کرِ، کیٛاہ کرِ؟ پتہٕ منٛگہِ دعا، کیٛاہ؟ اللهم أنزله المقعد المقرب عندك يوم القيامة۔ یہِ گژھِ دعا کرُن یاد۔ فرمووُکھ، تٔمِس پٮ۪ٹھ گژھِ قیامتس منٛز میٲنۍ شفاعت واجب۔ اللہ تعالیٰ سٕنٛدِس درود پرنس کیٛاہ چھُ معنی لیوٚکھمُت؟ سُہ کرِ نبی صٲبس کیٛاہ عطا؟ مقامِ محمود۔ یعنی اکھ معنی چھُ لیکھِتھ شفاعت کرِ۔ یپٲرۍ فرمووُکھ حدیث پاکس منٛز شفاعت چھِ تٔمِس واجب یُس مےٚ پٮ۪ٹھ کیٛاہ آسہِ کران؟ سۄ گٔے شفاعت کبریٰ۔ تہِ کیٛاہ گٔے شفاعت کبریٰ؟ یہِ چھُ بخاریس منٛز تہٕ مسلمس منٛز تہِ، صحیحینس منٛز موجود۔ حضرت انس بن مالک رضی اللہ عنہ چھُ روایت کران، رسول اکرم صلی اللہ علیہ وسلم فرمو، ییٚمہِ ساتہٕ روزِ محشر لگہِ، کیٛاہ لگہِ؟ تۄہہِ چھُ ذہن ییٚتی؟ ذہن تھٲیِو مکمل ییٚتی، ہاں؟ ییٚمہِ ساتہٕ روزِ محشر لگہِ، روزِ محشرس منٛز آسہِ نفسی نفسی عالم، آسہِ نا؟ کیٛازِ؟ تتہِ آیہِ جنت تہٕ جہنم تہِ۔ حدیث پاکس منٛز فرمووُکھ جہنم یی اننہٕ۔ تتھ آسن 70,000 ہانکلہٕ۔ کۭژاہ؟ جہنمس۔ اور فی ہانکلہِ آسن تھپھ کٔرِتھ 70,000 فرشتہٕ۔ کۭتیاہ؟ پتہٕ یی جہنم اننہٕ۔ ہولناکی آسہِ زبردست۔ جہنم چھو پاے کتٮ۪ن یی تھاونہٕ؟ جنتس ٹھٔرِس بٕتھِ۔ پتہٕ دپن، وۄنۍ چھِ اکٕے وتھ جنتس کُن۔ کیٛاہ حض وتھ؟ دپن، پُل صراط۔ کیٛاہ؟ سُہ کپٲرۍ یی ترٛاونہٕ پُل صراط؟ سُہ یی جہنم پٮ۪ٹھ اکھ کٔدل کھالنہٕ۔ ہُمٮ۪ن تھاون جنت، بٕتھِ تھاون جہنم۔ جہنم پٮ۪ٹھ یی کٔدل اکھ کھالنہٕ۔ سُہ چھُ مسہٕ والہٕ کھۄتہٕ زیادٕ زٲویُل، تلوارِ کھۄتہٕ زیادٕ تیز۔ 1500 ؤری سفر۔ اللہ تعالیٰ دِیِن نجات۔ لُکھ آسن روزِ محشرس منٛز زبردست حالتس منٛز، یعنی تِژھ گژھِ حالت، تِژھ گژھِ حالت، لُکن ژلن کرٛٮ۪کہٕ نیٖرِتھ۔ دپن، اگر وۄنۍ جہنمٕے نیرِ ہا، مگر ییٚمہِ تاونہٕ منٛز گژھِ کڑُن۔ تیُتھ آسہِ تاون خطرناک، کیٛازِ أکِس یا دۄن میٖلن پٮ۪ٹھ آسہِ آفتاب۔ أڑۍ آسن ڈُبِتھ عرقہٕ سۭتۍ گۄڈن تام، أڑۍ کۄٹھٮ۪ن تام، أڑۍ توٗرِس تام۔ امہِ پتہٕ گژھن لُکھ ییٚلہِ زبردست پریشان گژھن، پتہٕ دپن، اسہِ کرِ نا کانٛہہ سفٲرِش، اسہِ ہیٚیہِ ہن حساب، کیٛاہ ہیٚیہِ؟ گژھِ لُکن ہُنٛد وفد اکھ سیوٚدُے حضرت آدم صفی اللہ، آدم علیہ الصلوۃ والسلامس نِش۔ ہتا سانہِ بابہٕ صٲب، کیٛازِ آدم علیہ الصلوۃ والسلام چھُ تمام لُکن ہُنٛد والد روحٲنی۔ ہتا حض بابہٕ صٲب، بلاے لگوے، اسہِ کرکھ نا سفٲرِش رۄب سٕنٛدِس دربارس منٛز؟ آدم علیہ الصلوۃ والسلام کرن معذرت، کیٛاہ کرن؟ فرماینکھ، نہ، از چھنہٕ مےٚ سۄ ہمت رۄب سٕنٛدِس دربارس منٛز کھڑا گژھنس۔ ہاں، تۄہہِ دِمہٕ بہٕ نامہِ مُبارک اکھ، تُہۍ گٔژھِو تُہٕنٛدِس دربارس منٛز، تِمن ؤنِو تِم کرنو سفٲرِش کس نِش؟ رۄبِ ذوالجلالس نِش۔ تُہۍ گٔژھِو ڈائریکٹ حضرت ابراہیم خلیل اللہ علیہ السلام۔ امہِ پتہٕ یِن تمام لُکھ دَیہِ دَیہِ حضرت ابراہیم علیہ الصلوۃ والسلام نِش۔ ہتا حض لگیا بلاے، ژٕ چھُکھ نا حض خلیل اللہ، ژٕ چھُکھ نا حض رۄب سُنٛد دوس۔ از کرکھ سفٲرِش، رۄبس ونکھ اسہِ ہٮ۪تہٕ حساب۔ ابراہیم صٲب فرمایہِ، ہے نا، کرن کینٛہہ عذر، یہِ چھُ تفصیل، بہٕ ونہٕ مختصر۔ فرمایہِ، نہ، از چھنہٕ مےٚ سۄ ہمت، از چھُ رۄبِ ذوالجلال جلالس منٛز۔ البتہ بہٕ وَنہٕ تۄہہِ نامہِ مُبارک اکھ، تُہۍ گٔژھِو تِہنٛدِس دربارس منٛز، تِمن دٔپِو، اَسہِ کٔرۍتو سفٲرِش کٔمۍ سٕنٛدِس دربارس منٛز۔ یِن تمام لُکھ، سۄ کۄس ہستی آسہِ؟ حضرت موسیٰ کلیم اللہ علیہ السلام۔ یِن موسیٰ صٲبنِس دربارس منٛز۔ ہتا حض، اَسہِ لگیا بلاے۔ ژٕ چھُکھ نا حض کلیم اللہ؟ ژٕ اوسُکھ نا حض رۄبس سۭتۍ کلام کران دُنیاہس منٛز؟ از تہِ کرکھ کلام۔ از تہِ ونہِ ہاکھ رۄبس، اَسہِ ہٮ۪تھ حساب۔ اَسہِ ترٛٲوۍتو تُہۍ یتھ تاونس یَلہٕ۔ أسۍ حض گٔے ختم۔ موسیٰ صٲب فرمایکھ، نا، بہٕ اوسُس کلیم اللہ رۄبس سۭتۍ کلام کران، مگر از چھنہٕ مےٚ سۄ ہمت کینٛہہ، کیٛازِ از چھُ رۄبِ ذوالجلال جلالس منٛز۔ البتہ بہٕ وَنہٕ تۄہہِ نامہِ مُبارک اکھ، تِہنٛدِس دربارس منٛز گٔژھِو، رۄبس اوس سُہ نبی سٮ۪ٹھاہ ٹوٹھ۔ کیٛازِ؟ سُہ اوس رۄب سٕنٛدِ قُدرتُک شاہکار، حضرت عیسیٰ روح اللہ، عیسیٰ علیہ الصلوۃ والسلام۔ سُہ اوس نا اللہ تعالیٰ ہن کوٚرمُت والد صٲبس ورٲیی پٲدٕ؟ آے دَوان دَوان۔ ہتہٕ حظ، اَسہِ لَگہِ ہا بَلاے۔ عیسیٰ صٲب، ژٕ حظ اوسُکھ رۄب سٕنٛدِ قُدرتٕچ نِشٲنی دُنیاہَس منٛز۔ ژٕ حظ چھُکھ رۄبَن بغیر والد کے پٲدٕ کوٚرمُت۔ از گژھکھ نہ حظ رۄب سٕنٛدِس دربارس منٛز، اَسہِ کَرٮ۪کھ سُفٲرِش، اَسہِ ترٛاو حظ تہٕ یَلہٕ اَسہِ ہیٚتان حساب۔ عیسیٰ علیہ الصلوۃ والسلام فرمایکھ، ہیو، از نہ چھَنہٕ ہِمت، از حظ چھُ رۄب جلالس منٛز۔ البتہ اکھ دربار چھُ، اکھ ہستی چھُ، اکھ نامِ مبارک چھُ۔ تتہِ نیٖرِو نہٕ تُہۍ لگ بگ خٲلۍ۔ سُہ دربار گوٚو محمد رسول اللہ۔ لُکن پیٚیہِ یاد بالکل، لُکھ گژھن خۄش، اُمید ہٮ۪تھ یِن، سیوٚدُے یِن دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہتہٕ حظ، اَسہِ لَگہِ ہا بَلاے، لاسٹ آش چھِ تُہٕنٛز۔ اَسہِ کَرٮ۪کھ نہ حظ شفاعت، اَسہِ کَرٮ۪کھ نہ حظ سُفٲرِش۔ کیٛاہ حظ سَنا؟ رۄبَس ؤنِو نہ حظ، اَسہِ ہٮ۪تھ حساب، أسۍ حظ لٔگۍ تاونَس۔ یہِ آسہِ لاسٹ آش اَکھ لُکَن۔ نبی اکرم صلی اللہ علیہ وسلم فرماینکھ، بالکل بہٕ چھُس اَمی خٲطرٕ، بہٕ کَرٕ از سُفٲرِش۔ بالکل۔ اَمہِ پتہٕ یِن رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُ سورُے تفسیر بخاریَس مسلمس منٛز۔ رۄب سُنٛد یُس دربار آسہِ خاص تجلیاتن ہُنٛد، انواراتن ہُنٛد، برکاتن ہُنٛد، نبی صٲب منٛگن تتہِ اجازت۔ کیٛاہ منٛگن؟ یعنی اَسہِ چھا اتھ دربارس منٛز اجازت؟ رۄب سٕنٛدِ طرفہٕ یی اجازت دِنہٕ، تشریف انن اور حضرت رسول اکرم صلی اللہ علیہ وسلم۔ گۄڈٕنیتھٕے گژھن سجدٕ ریز۔ کۭتِس کالس؟ مسند احمدس منٛز چھُ 7 دۄہن، 7 رٲژن ترٛاوِن سجدٕ حضرت رسول اکرم۔ اللہ تعالیٰ فرمایس، میانہِ محبوب، سرِ مبارک تُلِو تھوٚد، خٲر چھا؟ وۄنۍ چھُ سوال گژھان پٲدٕ، نہ حظ، اللہ تعالیٰ کیٛازِ کرِ نہٕ 7 دۄہ برونٛٹھٕے آلو؟ چھُنہ گژھان وۄنۍ سوال پٲدٕ؟ عارفیٖنو چھُ لیوٚکھمُت، اصل منٛز آسہِ تَمہِ ساتہٕ سُہ تیُتھ سجدٕ اکھ، یعنی رۄبس تہِ گژھِ تَمہِ ساتہٕ فخر کہِ اس وقت ایسا سجدہ ہو رہا ہے، یہِ گژھِ نہٕ جلدی یہِ سجدٕ مۄکلُن۔ وہ عاشقی سجدہ ہو۔ جوانا، ژٕ کر یاد، منٛزٕ ٲسِو قبرستان گژھان بلاے لگے۔ ییٚلہِ قبر چھِنہ کھنان، تتھ چھِ والان یِتھ کٲٹھۍ کھٔنِتھ۔ پتہٕ چھِ أکِس لبہِ بناوان أسۍ اندر کُن شلف، تتھ چھِ ونان لحد۔ کیٛاہ چھِس بناوان؟ شلف۔ پٮ۪ٹھ چھِنہ والان یِتھ کٲٹھۍ قبر، پتہٕ چھِ أکِس سایڈس کُن أسۍ کھنان کیٛاہ؟ شلف اکھ۔ پتہٕ ییٚلہِ میتہِ چھِنہ والان، تُہۍ وٕچھِو ییٚلہِ أسۍ والٮ۪ن خۄدایا، پتہٕ چھِ بران تتھ شلفس کُن، مطلب اگر پٮ۪ٹھ ترٛاوو نظر، سُہ چھُنہٕ أتھۍ یِوان، سُہ چھُ کُکُن بٔرِتھ۔ دپان أنِو سا ٹھیلہٕ، ٹھیلن چھِنہ آسان میٚژ بٔرِتھ، دِوان چھِ پٮ۪ٹھٕ ٹھیلہٕ، کران چھِ لتہٕ مٕڑ، سیرِ، میٚژ، پچہِ، کٔرٕکھ قبر بنٛد، درٛاے گرِکۍ۔ ییٚمہِ ساتہٕ بنٛد کوٚرُکھ، رٲژ ہٕنٛز 11:30 بجیمژٕ۔ کٔژ؟ گٔے گرِ گرٕ، بجے رٲژ ہٕنٛز 12۔ گرِکیو منٛز کھیوٚو اڑیو بتہٕ، اڑیو چے چاے، اڑٮ۪ن آو نہٕ کھٮ۪نَے، أڑۍ بیٖٹھۍ یِتھَے کٲٹھۍ۔ اڑیو چیٚنۍ لٔگۍ غمہٕ سۭتۍ سگریٹ چیٚنۍ، اڑیو لاج نٮ۪ماز پرنہِ تہٕ اڑیو کینٛہہ تام تہٕ مگر تاونس لوٚگ یہِ کُس؟ نہ تُہۍ سوٗنٛچِو، ییٚتہِ چھُکھا ہُہ میانہِ جگر کھانٹیا، ییٚتہِ چھُکھا؟ تُہۍ سوٗنٛچِو، ییٚلہِ گۄڈٕنِچ راتھ آسہِ اَسہِ قبرِ منٛز، کتہِ؟ مطلب ترٛٲیِکھ أسۍ، خۄدایا رحم۔ ییٚلہِ انہِ گٔٹٕے انہِ گٔٹ، تۄہہِ ما چھا کانٛہہ بہادُر یُس رٲژ 1 بجے چھُ تتھ قبرستانس منٛز، ییٚتہِ سُہ کرٛیٖڈ آسان، تِم کُلۍ، سۄ سۄے، تور کُس اَژِ دۄہلی؟ کھوژان چھُنہ دۄہلی؟ قبر۔ مےٚ کیٛاہ وَنہِ کانٛہہ، بہٕ چھُس پہلوان۔ بہٕ دِمے مثال اکھ۔ منٛزٕ چھُکھ آسان رٲژ ہٕنٛزِ 1 بجہِ پکان جنگلو کِنۍ۔ کپٲرۍ؟ کُنہِ ساتہٕ چھُنہ سفرس لگان۔ شیٖشہٕ تہِ چھِ آسان بنٛد، لاک تہِ بنٛد، تیٖل تہِ چھُ گاڑِ، ٹٲر تہِ چھُ ٹھیٖک۔ رٲژ 1 چھِ بجان، مگر اورٕ چھُنہٕ گٲڑیا وٲڑیا پکان، نہ چھُ بستی۔ وۄنۍ کُنی زَن چھےٚ گاڑِ منٛز تہِ کھوژان اِنسان۔ ہاں؟ ییٚلہِ جنگلٕے یوت آسان بٕتھِ، اِنسان چھُ پَتہٕ سونٛچان، اگر ٹٲرَس پنچر گوٚو، مےٚ پیوٚو بۄن وۄتھُن۔ کیُتھ کھوژان اِنسان۔ نہ خبر کوٗتاہ، یہِ زَن ٲسۍتن جِم سینٹرُک ماسٹر، تَتہِ کیٛاہ کَرن مَژھٕ؟ تَتھ کیٛاہ کَرِ سِکِس پیک؟ یہِ چھُ کھوژُن، یہِ کھوژِ پرٛٮ۪تھ کانٛہہ۔ یہِ کھوژِ موٚٹ تہِ تہٕ زٲیُل تہِ۔ تَلہٕ سا، ییٚتہِ چھا کانٛہہ پہلوانا، ییٚمِس دَپو، وَلہٕ کمرَس منٛز ترٛاو نِندٕر، اَتہِ ترٛاوہوکھ گۄگڑ زٕ ترٛےٚ ترٛاوہوکھ یَلہٕ۔ شۄنٛگیا کانٛہہ؟ چلو، بیدار دَپہِ سُہ، بہٕ روزٕ، ترٛاوو گۄگڑ کۭتیاہ ترٛایَکھ۔ کیٛازِ ییٚلہِ بیدار چھُ، یہِ رَٹہِ جاڑوٗ اَتھَس منٛز تہٕ کھَلنایَکھ۔ ییٚلہِ أمِس نِندٕر ٹھۄل یی، گۄگڑ پانٛژھ 10 ژھٕنوکھ کمرَس منٛز، ژَلنٕچ چھَنہٕ وَتھٕے کانٛہہ، کُس شۄنٛگہِ؟ نوٗل زٕ ژور زَن ترٛاوہوکھ کمرَس منٛز، شۄنٛگیا کانٛہہ؟ سرف زٕ ترٛےٚ زَن ترٛاوَکھ تِم زہریٖلا۔ 21 شۄنٛگۍ۔ خۄدایا رحم۔ نہ تُہۍ سوٗنٛچِو ییٚلہِ قبرِ منٛز رٲژ ہٕنٛز 12 بجن۔ نیٚبٕرۍ تہِ چھِ انہِ گٔٹ، أنٛدرٕ تہِ چھِ انہِ گٔٹ۔ بہٕ چھُس دپان، خۄدایا، ییٚلہِ اچانک قبر گژھِ یَلہٕ، ہڑ حظ کِتھ کٲٹھۍ؟ گٔے قبر یَلہٕ، اورٕ کوٚڑ سرفن کلہٕ کٔمۍ؟ قبرِ منٛز۔ تُہۍ سوٗنٛچِو جوانو، ییٚلہِ قبرِ منٛز سرُپھ یی نیٖرِتھ، اَسہِ آسن نرٮ۪ن ہٕنٛدۍ کنیکشن ژٔٹِتھ، ژلناوہن اتھ سۭتۍ، تھاپڑ لایہِ ہس، دۄگ لایہِ ہس، نرٮ۪ن ہٕنٛدۍ کنیکشنٕے چھِ ژٔٹِتھ۔ کرٛٮ۪کناو تُلہو، کیٛاہ تُلہو؟ ہو بچیو، مےٚ ہا گوٚو دم، مےٚ آو سرُپھ، زیٚوِ ہُنٛد کنیکشنٕے چھُ ژٔٹِتھ۔ نہ حظ ییٚلہِ سرُپھ یی نیٖرِتھ، خۄدایا رحم۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، صحابہ، قبرِ ہُنٛد سرُپھ تیوٗت چھُ زہریلا، تیوٗت چھُ خطرناک۔ فرمووُکھ، اگر دُنیاہس کُن اکھ شاہ ترٛایہِ، کیٛاہ ترٛایہِ؟ صرف کرِ بس، دُنیہٕچ فصل گژھن تباہ، یعنی نہ کھسن ژوٗنٛٹھۍ، نہ کھسہِ دانہِ، نہ کھسن ڈوٗنۍ، نہ کھسن بادم، ہیو کِہیٖنۍ نہ کھسہِ۔ تیوٗت چھُ زہریلا۔ یپٲرۍ گژھِ قبر یَلہٕ، اچانک یہِ نوٗل نیٖرِتھ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اکھ اکھ نوٗل آسہِ اوٗنٹس سُم۔ بہٕ چھُس دپان، ییٚلہِ تِم نوٗل یِن نیٖرِتھ، خۄدایا، تتہِ آسن پرٛٮ۪تھ کینٛہہ عذاب اتھ۔ نہ حظ، ییٚلہِ گۄگَر یِن نیٖرِتھ، سفید گۄگَر، کرٛہِنۍ گۄگَر، تِم گونٛژھٕ، تِم دند۔ بہٕ چھُس دپان، ییٚلہِ سرُپھ لگہِ زنٛگو کِنۍ کھسُن، ہے، یہِ وایہِ ہا زنٛگہٕ۔ خۄدایا رحم، خۄدایا رحم، یہِ وایہِ ہا زنٛگہٕ، کیٛاہ وایہِ ہا؟ مگر أمِس چھُ کنیکشنٕے ژٔٹِتھ، یہِ کرِ ہا چھۄچھُر۔ بہٕ چھُس دپان، خۄدایا، یِم سٲنۍ پرٛٲنۍ گُزریمٕتۍ چھِ آز برونٛٹھ 20 ؤری، اللہ تعالیٰ کٔرِن تِمن مغفرت۔ مگر بہٕ چھُس منٛزٕ سونٛچان، انسان چھُ بشر چھُنہ۔ بہٕ چھُس دپان، اگر سانیو پرٛانیو منٛز کانٛہہ اوس پھسیومُت، اللہ تعالیٰ دِیِن نجات 20 ؤریو پٮ۪ٹھ، کٔژو ؤریو پٮ۪ٹھ؟ بہٕ چھُس دپان، سُہ کۭژاہ قبر کڑِ قیامتس تام؟ نہ چھا کِنہٕ نہٕ؟ یہِ چھےٚ قبر سُہ چیٖز، جوانا، ییٚتہِ نہٕ رِشوتٕے چلہِ۔ نہ کرور پٔتۍ انسان ٲسۍتن، دُنیاہس منٛز کرِ اورٕ یورٕ ہے مٔلی کٲنٛسہِ، اگر ستاینس چھا پونٛسو سۭتۍ، مگر تتہِ ما چلن پونٛسہٕ؟ یے ننٛگہٕ وول سوٗزُکھ تور 200 ہُنٛد کفن ہٮ۪تھ۔ یہِ دپہِ ہا تیٚلہِ بہٕ ترٛاوٕ گوٗگل پے، فون پے۔ أمۍ چھُ موبایل فون تہِ گرے تھوٚمُت، سُفٲرِش تہِ چھُ گرے، گرِکٮ۪ن سۭتۍ چھُنہٕ کنیکشنٕے۔ ژٕ مہ ڈال دھیان اُکُن یُکُن کینٛہہ۔ ژٕ سونٛچ 2 منٹ جوانس، 2 منٹ ییٚلہِ أسۍ قبرِ منٛز ترٛاین، أسۍ کیٛاہ کرو تتہِ؟ امہِ خٲطرٕ چھے ژےٚ تیٲری کرٕنۍ، امہِ خٲطرٕ چھے تیٲری کرٕنۍ۔ یہِ ما چھُ موت، یہِ چھُ اَپُز۔ ژٕ دَپکھ مےٚ دِ ثبوٗت، مران چھا؟ ہا، ژےٚ کیٛاہ ثبوٗت دِمے بہٕ؟ اللہ تعالیٰ کٔرۍ کِنۍ یَوٕ کٮ۪ن تِمن معصوٗم بچن دِن مغفرت، یِمن ایکسیڈنٹ گوٚو ٹٮ۪نٛگہٕ پٲرۍ۔ ہیا لۄکٕٹۍ جوان ہا ٲسۍ، رۄب کٔرنکھ مغفرت، جنت الفردوس کٔرنکھ عطا، گرِکٮ۪ن کٔرنکھ صبر جمیل عطا، اجر عظیم کٔرنکھ عطا۔ اللہ تعالیٰ بچٲیِن یِتھیو غٲیلاتو نِش، حٲدثاتو نِش تہٕ وٲرِداتو نِش۔ اوہ۔ ہیا، تِم تہِ آسن گرِ کمہِ شانہٕ سان درٛٲمٕتۍ، آسن نا؟ وُنہِ تِمو آسن نا پلو لٲگمٕتۍ گرے۔ ماجو آسہِ نا تِمن بُتھ وُچھمُت، کتھ تہِ آسٮ۪کھ نا کٔرمٕژ۔ خبر تِم ما آسن گرِکیو سوٗزمٕتۍ کینٛہہ اننہِ گرٕ خٲطرٕ۔ ہیا واپس نِیَکھ نا لاشہٕ۔ امی چھِ ونان جوانا، ییٚلہِ کالچن شۄنٛگکھ نا، توبہٕ کٔرِتھ شۄنٛگ، توبہٕ کٔرِتھ۔ ییٚلہِ گاڑِ کھسکھ نا گاڑِ، تلہ جوانہ بلاے لگے، تلہ ڈیکہٕ ماز بوزان، ریکارڈ ماز بوزان۔ اڑٮ۪ن جوانن چھُ آسان ریکارڈ چالو۔ ژےٚ چھِ زانٛہہ کلٕچ وٕچھمٕژ أچھس سۄ کۭژاہ پیٖژ چھِ آسان؟ ژےٚ چھےٚ یِوان سۄے ہن أتۍ اوس گاڑِ منٛز یَتھ پٮ۪ٹھ کھور تھاوان نا؟ تار چھےٚ وٕچھمٕژ زٲیِج تَمِچ؟ برٛیک چھَتھ وٕچھمٕژ؟ تار زٲیِج؟ ہے، مےٚ چھُ باسان سُہ چھُ خۄداے سُنٛد فضل۔ کیٛاہ چھُ؟ ییٚلہِ اللہ تعالیٰ ہَس کانٛہہ چھُ آسان نیُن، تَتھ چھُ گژھان وٕچھو کیٛاہ۔ اَڑٮ۪ن چھِ برٛیک فیل گژھان۔ لوٚگ ٹکھ، آے بہٕ تہِ گاڑِ کُنہِ ٹھاسنہٕ۔ بہٕ چھُس دَپان، خۄدایا، أمِس جوانَس زَن اوس اَمہِ ساتہٕ میوٗزِک چالوٗ۔ یہِ وۄتھِ قیامتس منٛز میوٗزک بوزان بوزان، تہٕ یہِ کُس بُتھ دِ رسوٗلِ کریٖم؟ یس جوانس شراب چتھ موت آو، ہیا بلاے لگے۔ بہٕ چھُس دپان، شراب چتھ چھنا أچھ گژھان بنٛد؟ یہِ وۄتھِ قیامتس منٛز تہٕ أچھ تُجتھٕے۔ بہٕ چھُس دپان، یُس أچھ تُجتھٕے وۄتھِ قیامتس منٛز شراب کِس نشس منٛز، سُہ کُس بُتھ دِ رسوٗلِ کریٖمس؟ ہیا تس کوٗتاہ تکلیف واتہِ، ییٚلہِ شرٲبۍ گژھِ کھڑا شراب چتھ، ییٚلہِ سوٗد خور گژھِ کھڑا سوٗد ہٮ۪تھ، ییٚلہِ بے نمٲزۍ گژھِ کھڑا بے نمٲزی ہٮ۪تھ، ییٚلہِ کٲنٛسہِ کورِ آسہِ ڈسکو تہٕ ڈانس کران کران موت آمُت، ہیا سۄ کتھ حالتس منٛز وۄتھِ قیامتس منٛز؟ استغفر اللہ۔ جوانا، ژےٚ چھُے نا شوق اسہِ چاونایہِ قیامتس منٛز حوضِ کوثر پٮ۪ٹھ تریش محمد رسول اللہ؟ اسہِ چھنا اُمید؟ اسہِ چھُنا شوق؟ تُہۍ کٔرِو تصور، ییٚلہِ أسۍ حوضِ کوثرس پٮ۪ٹھ کرٛٮ۪کھ دِن، کیٛاہ دِن؟ آ، فلاں ابن فلاں کتہِ چھُ؟ اہن حظ، اہن حظ۔ وَلو، وَلو جلدی، واریاہ آیہِ۔ تریش ہا چاونایی پانہٕ محمد رسول اللہ۔ تمہِ ساتہٕ کیٛاہ منظر آسہِ، یُتھُے أسۍ برونٛٹھ کُن واتو، پتہٕ دپن، یہِ چھُ ییٚمہِ سایڈٕ بِہِتھ محمد۔ نہ، تُہۍ سوٗنٛچِو، ییٚلہِ أسۍ یُکُن پکو، اَسہِ پیٚیہِ نظر ڈائریکٹ تتھ آفتابس کُن۔ اللہ۔ ییٚلہِ تتھ چہرس کُن اَسہِ نظر پیٚیہِ، اللہ، سُہ منظر کیٛاہ آسہِ؟ ییٚلہِ پتہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم تریش پِلناین، مسکراہٹ ترٲیِتھ دپن، جوانا، ژےٚ چھتھ پننہِ جوٲنی رٲچھ کٔرمٕژ، ہاں؟ ییٚلہِ نمازِ گُزارس تریش پِلناین، یُس جوان شراب نِش، بدکٲری نِش دوٗر آسہِ روٗدمُت، ییٚلہِ تس تریش چاونایہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، تٔمۍ ہیوٚر کیٛاہ چھُ؟ ژٕ کٔمۍ چیٖزن چھُکھ دُنیاہس منٛز دیوان کوٚرمُت، بلاے لگے؟ ہیا، تَلہ سُہ منظر کر یاد، ییٚلہِ تٔتھۍ گِلاسس تھپھ آسہِ کٔرِتھ رسوٗلِ کریٖم، اور تٔتھۍ گِلاسس کرِ تھپھ اکھ اُمتی۔ ییٚلہِ پتہٕ نبی آسہِ أمِس اُمتیس وٕچھان، یہِ اُمتی وٕچھ رسوٗلِ کریٖمس، سُہ منظر کیٛاہ آسہِ؟ تٔمہِ ہیوٚر تہِ چھا کینٛہہ؟ مگر تِہُنٛد دیٖدار کرنہٕ خٲطرٕ تھاوُکھ یِم چشمہٕ پاک بدکٲری نِش۔ جوانا، حوضِ کوثر چنہٕ خٲطرٕ روز شراب نِش دوٗر۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اللہ تعالیٰ ہن کوٚر آدم علیہ السلام پٲدٕ جمعہ دۄہ۔ توبہٕ ییٚلہِ قبوٗل گوٚو، سُہ تہِ اوس جمعہ۔ ییٚلہِ حضرت آدم تہٕ حوا جُدٲیی پتہٕ مِلے، سُہ تہِ اوس جمعہ۔ فرمو، قیامت تہِ یی جمعہ دۄہ۔ اَمِچ چرند پرند، تمام مخلوقات انسانو ورٲے کھوژن جمعہ کِس دۄہس۔ اگر 1000 گۄناہ دۄہس گژھِ، ساسہِ لٹہِ کٔرۍزِ توبہٕ۔ توبُک دروازٕ چھُ یَلہٕ یوٚتانۍ آفتاب چھُ مشرقی روشن گژھان۔ نا اُمید گژھِ نہٕ، نا اُمیدی چھُ کفر۔ مختصر وقتہٕ خٲطرٕ چھِ أسۍ دُنیاہَس منٛز۔ کامیاب چھُ سُہ اِنسان دُنیاہَس منٛز روٗزِتھ، ییٚمِس نہٕ دُنیا سوار گوٚو کینٛہہ۔ ناکام چھُ سُہ اِنسان دُنیاہَس منٛز روٗزِتھ، ییٚمِس دُنیا سوار گوٚو۔ حضرت رسول اکرم صلی اللہ علیہ وسلم، تِمن اوس نہٕ دِلِ مُبارکس منٛز قطعاً دُنیہُک محبت ذرہ تہِ نہٕ۔ وجہ کیٛاہ اوس؟ نبی اکرم صلی اللہ علیہ وسلمس اوس قبرِ ہٕنٛدۍ حالات، جنت جہنم عیاں تہٕ بیاں۔ معراج چہِ رٲژ منٛز ٲسۍ جنت تہِ آمٕتۍ وٕچھِتھ، جہنم تہِ آمٕتۍ وٕچھِتھ، اور اللہ تعالیٰ اوس قبرِ ہٕنٛدۍ حالات تہِ ہاوان۔ أمۍ فرمووُکھ، ارشاد فرمووُکھ صحابہ، فرمووُکھ، بہٕ چھُس وٕچھان حضرت اسرافیل علیہ السلام۔ فرمووُکھ، تٔمۍ چھُ نوڈ روٚٹمُت ٲسس منٛز، کن لگٲیِتھ عرشِ مجیدس کُن۔ وۄنۍ چھُ پرٛاران۔ کتھ چھُ پرٛاران؟ رۄب دی آلوٕ یوت، دِ سا جھٹکہٕ، دِ سا پھوٗک اکھ۔ لگاو سا دھماکہٕ اکھ۔ فرمووُکھ، سُہ دی دھماکہٕ دٲرِتھ۔ وہ صور پھونکے گا۔ فرمووُکھ، بہٕ چھُس یہِ وٕچھان۔ اَمہِ وِزِ اوس نہٕ نبی اکرم صلی اللہ علیہ وسلمس دُنیاہُک محبت۔ پتہ ٲس، یہِ دُنیا چھُ مِٹن وول۔ اکھ دۄہ واتہِ، یہِ دُنیا گژھِ تباہ۔ اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان ما لها۔ یتھ سٲرسٕے دُنیاہس گژھِ دھماکہٕ، سورُے دُنیا گژھِ تباہ۔ اذا السماء انفطرت، آسمان پھٹے گا۔ واذا الكواكب انتثرت، اذا الشمس كورت، آفتاب پھٹے گا۔ واذا النجوم انكدرت، تارک بکھر کے نیچے گر جائیں گے۔ واذا البحار فجرت، سمندر میں نار، ہوے ہوے وۄتھِ، پہاڑ گژھن ریزہ ریزہ، آسمان تہِ وسہِ پھٔٹِتھ، لُکن گژھِ دک دک۔ دٔچھِنۍ آسن ژلان کھووُر کُن، کھووُر آسن ژلان دٔچھُن کُن۔ یوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھا حض پتہ قیامتس منٛز کیٛاہ گژھِ؟ قیامتُک دۄہ کیٛاہ گژھِ؟ کینٛہہ ماجہِ آسن شُرٮ۪ن دۄد چاوناوان، یُتھُے دھماکہٕ گژھِ، موج کڑِ شُرِس تھنہٕ تل نٮ۪بر، پتہٕ لایس ہور، دَپٮ۪س، "ژٕ گژھ دفعہ، بہٕ بچاو پان۔" نتہٕ کوٗتاہ ٹوٹھ چھُ آسان شُر یُس دۄد چھُ چٮ۪وان آسان، یُتُے یوت نہٕ کینٛہہ۔ وتضع كل ذات حمل حملها۔ اڑٮ۪ن ماجن آسہِ حمل، تِم آسن پریگننٹ۔ تیُتھ گژھِ دھماکہٕ، اڑٮ۪ن زٮ۪ن 3 رٮ۪تھ برونٛٹھٕے شُرۍ، اڑٮ۪ن زٮ۪وِ 2 رٮ۪تھ برونٛٹھٕے شُر، اڑٮ۪ن زٮ۪وِ 1 رٮ۪تھ برونٛٹھٕے شُر۔ وترى الناس سكارى، زن آسہِ لُکو نشہٕ کوٚرمُت۔ أڑۍ آسن بٕتھِس لایان، أڑۍ آسن کلس لایان، أڑۍ آسن سیٖنن لایان، أڑۍ آسن دک دک اورٕ یورٕ کران۔ دٔچھِنۍ آسن کھووُر ژلان، کھووُرۍ آسن دٔچھُن ژلان۔ مشرقٕکۍ آسن مغربس لاران، مغربٕکۍ آسن مشرقس لاران۔ جنوبٕکۍ آسن شمالس لاران، شمالٕکۍ آسن جنوبس لاران۔ وما هم بسكارى، یا رسول اللہ صٲب، یہِ باسہِ یِمو چھُ نشہٕ زن کوٚرمُت، مگر یہِ آسہِ نہٕ نشہٕ۔ ولكن عذاب الله شديد، یہِ آسہِ رۄب سٕنٛدِ عذابٕچ اکھ جھلک۔ سٲرسٕے کائناتس گژھِ دھماکہٕ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، صحابہ، تۄہہِ چھا پَے قیامت کر یی، کتھ حالس پٮ۪ٹھ یی؟ کتھ حض حالس پٮ۪ٹھ؟ فرمووُکھ، اکھ گرٛاکھ آسہِ گوٚمُت کپُر اننہِ، حساب کرن، ریٹ کرن، امہِ پتہٕ دپٮ۪س کپر وول، بہٕ ژٹہٕ کپُر، ژٕ کر پونٛسہٕ۔ کپر وول تُلہِ کینچی نِش، سُہ لاگہِ کپُر ژٹُن، ہُہ لاگہِ بٹوٕ منٛز پونٛسہٕ کڑٕنۍ۔ اذا زلزلت الارض زلزالها، دھماکہٕ گژھِ، کپر وول پیٚیہِ یُکُن، کپُر پیٚیہِ ہُکُن، کینچی پیٚیہِ الگ۔ گرٛاکھ پیٚیہِ یُکُن، بٹوٕ پیٚیہِ ہُکُن۔ فرموو صحابہ، اکھ شخص آسہِ آمُت اوٗنٹٕنۍ چاونٲوِتھ، سُہ آسہِ پکان دۄد ہٮ۪تھ گرٕ کُن، اصل پٲٹھۍ آسہِ پکان مستی سان۔ اذا زلزلت الارض زلزالها، دھماکہٕ گژھِ، دۄد پیٚیہِ ہُکُن، انسان پیٚیہِ یُکُن۔ امہِ دۄہ تہِ وۄتھن صُبحٲے، یہِ کُس دۄہ آسہِ؟ بعض رِوایتن منٛز چھُ جمعہ، بعض رِوایتن منٛز چھُ 10 محرم۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اللہ تعالیٰ ہن کوٚر آدم علیہ السلام پٲدٕ جمعہ دۄہ۔ توبہٕ ییٚلہِ قبوٗل گوٚو، سُہ تہِ اوس جمعہ۔ ییٚلہِ حضرت آدم تہٕ حوا جُدٲیی پتہٕ مِلے، سُہ تہِ اوس جمعہ۔ فرمووُکھ، قیامت تہِ یی جمعہ دۄہ۔ اَمِکۍ چرندٕ پرندٕ، تمام مخلوقات انسانو ورٲے کھوژن جمعہ کِس دۄہس۔ سُہ تہِ آسہِ جمعہ۔ لُکھ آسن تمہِ دۄہ تہِ انتظارس، آفتاب کھسہِ۔ انتظار آسہِ مشرقس کُن آفتاب نیرِ، مگر اچانک گژھِ آفتاب نمودار مغرب کِنۍ۔ کپٲرۍ؟ اور یہِ آسہِ علامت، یہِ آسہِ علامت، یہِ چھُ لاسٹ دۄہ آفتابس نیرنُک۔ سُہ تہِ درٛاو الٹہٕ، یہی قیامت ہوگی۔ نبی صٲبو فرموو، آفتاب یوٚتام مشرق کِنۍ نیرِ، توبُک دروازٕ چھُ یَلہٕ، توبُک دروازٕ چھُ۔ ییٚمہِ دۄہ آفتاب مغرب کِنۍ روشن گژھِ، بس، نہ یی تَمہِ پتہٕ کٲنٛسہِ ہُنٛد ایمان ایٚکسیپٹ کرنہٕ، نہ یی تَمہِ پتہٕ کٲنٛسہِ ہُنٛد توبہٕ قبوٗل کرنہٕ۔ بعض جوانن چھُ دھوکہٕ لگان، ییٚلہِ تِمن گۄناہ گژھن، تِم چھِ پتہٕ دپان، "اَسہِ کرِ رۄب معاف۔" بالکل، رۄب کرِ معاف۔ ژٕ بر گۄناہ، گۄناہ چھُنہٕ کرٕنۍ، مُسلمانس گژھِ نہ گۄناہ گژھٕنۍ، مگر بشر چھُ انسان، انسان چھُ درٛامُتُے نسیان منٛز، خطا گژھن، مگر نٲدِم گژھِ گژھُن۔ اگر 1000 گۄناہ دۄہس گژھی، 1000 لٹہِ کٔرۍزِ توبہٕ۔ توبُک دروازٕ چھُ یَلہٕ یوٚتام آفتاب چھُ مشرقی روشن گژھان۔ نا امید گژھِ نہٕ، نا امیدی چھُ کفر۔ رۄب چھُ معاف کرن وول۔ بہرحال، امہِ پتہٕ گژھِ ہوے ہوے سٲرسٕے۔ نہ آسہِ موج کورِ ہٕنٛز، نہ آسہِ کوٗر ماجہِ ہٕنٛز، نہ آسہِ مول گوٚبرٕ سُنٛد، نہ آسہِ گوٚبُر مٲلۍ سُنٛد۔ بیٛاکھ دھماکہٕ اکھ یی دِنہٕ۔ تمام انسان، جن، چرند، پرند، سب کے سب مر جائیں گے۔ کٕہٕنۍ روزِ نہٕ۔ پتہٕ گژھِ اللہ تعالیٰ مخاطب، بیٚیہِ چھا کانٛہہ زِندٕ؟ حضرت عزرائیل گژھِ کھڑا، دَپٮ۪س، یا اللہ، بس وۄنۍ چھُنہٕ کٕہٕنۍ، أسۍ چھِ اَسہِ ژور بٔڑۍ فرشتہٕ۔ کُس کُس؟ عزرائیل، میکائیل، اسرافیل، جبرائیل۔ اللہ تعالیٰ فرمایکھ، عزرائیل، یِمن ترٛٮ۪ن دپ تُہۍ تہِ مٔرِو۔ جبرائیل بھی مر جائے گا، اسرافیل پر بھی موت آئے گی، میکائیل پر بھی موت آئے گی۔ رۄب فرمایس، بیٚیہِ چھا کانٛہہ؟ یورٕ گژھِ کھڑا ملک الموت، جس نے تمام دنیا کو تہلکہ مچا کے رکھ دیا تھا۔ ملک الموت، ییٚمۍ نہٕ کُنہِ کانٛہہ ترٛوو، ییٚمۍ ژۄٹہٕ بوٗزُم تہٕ گٹہٕ کار اوس تُلمُت، منٛزٕ اوس أکسٕے گامس منٛز 15 نِوان یِکوَٹَے۔ گٲڑۍ گٔے ڈُلہٕ کُنہِ گامہٕ، دَپان، اَکی گامٕکۍ نی 15، بوٗزۍ نا؟ تٔمۍ اوس کہرا مچومُت۔ شُپین ڈسٹرکس منٛز 10، 15 صُبحٲے وٲتمٕتۍ، پُلوامہِ ڈسٹرکس منٛز 10، 15 صُبحٲے وٲتمٕتۍ۔ سمجھ چھا یِوان؟ ہُپٲرۍ بارہمولہ کِنۍ آمُت ؤٹِتھ، یپٲرۍ ساوُتھ افریقہس منٛز، ہُپٲرۍ امریکہس منٛز، ہُپٲرۍ انڈونیشیاہس منٛز، ہُپٲرۍ پاکستانس منٛز، ہُپٲرۍ مکہس منٛز، ہُپٲرۍ مدینہ۔ ہے، سورُے دُنیا تھوٚمُت رۄبن تٔمِس بٕتھِ کَنۍ۔ ییٚمہِ سۭتۍ خۄش اوس تھپھ اوس دِوان، ییٚتہِ ٲسۍ انسان ژۄمُر مران۔ سمجھ چھا یِوان؟ ساسہٕ بٔدۍ مران۔ از دَپٮ۪س رۄبا، بہٕ چھُس ملک الموت۔ کُس؟ رۄب فرمایس، ملک الموت اوسُکھ ژٕ انسانن خٲطرٕ، چون ناو اوس وحشت، دہشت، مگر مےٚ رۄبس بٕتھِ کَنۍ تہِ چھُکھ ژٕ مخلوق۔ مےٚ نزدیٖک چھِ اکھ ریٚیہِ تہِ مخلوق، مےٚ نزدیٖک چھُکھ ژٕ ملک الموت تہِ مخلوق۔ مےٚ رۄبس ورٲے چھُ پوٗرٕ کائناتس موتُک مزٕ چکھُن۔ کل نفس ذائقۃ الموت۔ ملک، رۄبا، مےٚ کیٛاہ کرُن؟ دَپٮ۪س، تو بھی مر جا۔ ملک الموت تہِ مرِ۔ قرآن چھُ ونان أتھۍ، کل من علیہا فان، سب کا سب ختم۔ ویبقی وجہ ربک ذو الجلال والاکرام۔ اکھ ذات بچہِ۔ پتہٕ ییٚلہِ رۄب تکبر سان، ژےٚ تہِ گژھِ نہٕ تکبر کینٛہہ۔ رۄبس چھُ تکبر ژادر، پہچان، شان، آن، بان۔ اگر ژٕ تہٕ بہٕ تکبر کرو، أسۍ گژھو ذلیل۔ کیٛاہ گژھو؟ شیخ سعدی شیرازی کیٛاہ چھُ فرماوان رحمت اللہ علیہ؟ تکبر عزازیل را خوار کرد، بہ زندان لعنت گرفتار کرد۔ شیطانن کوٚر تکبر، لعنتہٕ کٮ۪ن زنجیرن منٛز گوٚو بند ہمیشہ کے لیے۔ انسانس چھُنہٕ تکبر کینٛہہ۔ انسان کتھ پٮ۪ٹھ کرِ تکبر؟ تکبر کرِ سُہ، ییٚمِس سورُے آسہِ پنُن۔ ژےٚ تہٕ مےٚ کیٛاہ چھُ پنُن؟ سٲنۍ حقیٖقت چھِ یِژٕے، ییٚمہِ ساتہٕ دُنیاہس آے، تَمہِ ساتہٕ تہِ آے ننٛگے، ییٚمہِ ساتہٕ نیرو، تَمہِ ساتہٕ تہِ گژھو ننٛگہٕ۔ سٲنۍ حقیٖقت چھِ یِژٕے، دُنیاہس منٛز یِوان یِوان تہِ دیُت لُکو سرٛان، دیُتکھا ہسپتالس منٛز۔ سٲنۍ حقیٖقت چھِ یِہوٚے، نیران نیران تہِ دیُت لُکوٕے سرٛان۔ جو خود آتے وقت نہا نہیں سکتا، جاتے وقت خود کو نہا نہیں سکتا، وہ انسان تکبر کس چیز کا کرے؟ چشمہٕ چھا پننہِ؟ مالک کا دیا ہوا ہے۔ دل چھا پنُن؟ مالک کا دیا ہوا ہے۔ سورُے سون وجود مالک کا صدقہ ہے، مالک کی بیک ہے۔ تکبر چھُ تٔمِس وحدہ لا شریکس، ییٚمِس سورُے چھُ پنُن، سپر پاور تھا، ہے، رہے گا، جس پر نیند نہیں، جس پر اونگ نہیں، جس پر موت نہیں، جو کھانے سے پاک، جو پینے سے پاک، جو سونے سے پاک، جو موت سے پاک، ہر عیب سے پاک ہے وہ ذات۔ هو الله الخالق، البارئ، المصور، غفار، قہار، وہاب، رزاق، فاتح، سب کچھ ہے۔ امہِ پتہٕ گوٚو تکبر سان، ترٛایہِ آسمانن کُن نظر، تتہِ چھُنہٕ کِہیٖنۍ، تِم چھِ ریزٕ گٔمٕتۍ۔ سمندرن کُن ترٛایہِ نظر، تتہِ چھُنہٕ کِہیٖنۍ۔ کُلۍ کٔٹۍ کِہیٖنۍ۔ پتہٕ دپہِ رۄب، "او، بادشاہ کدھر ہے؟ دُنیہُک بادشاہ چھا کانٛہہ ییٚتٮ۪ن؟" تتہِ کُس وۄتھِ تھوٚد؟ پتہٕ دپٮ۪کھ رۄب، امیُک مطلب گوٚو کٕہٕنۍ چھُنہٕ۔ انا الملک القدوس السلام المؤمن المهيمن العزيز الجبار المتكبر۔ امیُک مطلب گوٚو، I am everything.